اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم گوٚبریو، یہِ چھُ کلاس فٔسٹ، مضموٗن چھُ اُردو۔ آز سون عنوان الفاظ لکھنے میں حروف کی بدلتی ہوئی شکلیں۔ گوٚبریو، اَسہِ ووت آز کینٛہہ دۄہ پَران یِہوٚے ٹاپِک، یِہوٚے عنوان، مگر آز چھِ اَسہِ لیکھٕنۍ حروف، الفاظ لکھنے میں جیم کی بدلتی ہوئی شکلیں۔ یعنی جیمَس چھِ الفاظ، ییٚمہِ ساتہٕ أسۍ جیم الفاظ منٛز استعمال کران چھِ، اَتھ چھِ بدلان شکلہٕ۔ گوٚبریو، ییٚمہِ ساتہٕ جیم یِتھ پٲٹھۍ آسہِ، پوٗرٕ جیم، یہِ کَمہِ جایہِ کَمہِ جایہِ گژھِ استعمال؟ آج، کاج، تاج، راج۔ گٔیَس یِم شکلہٕ، گٔیَس یہِ اَکھ شکل یِمَن لفظن منٛز۔ پَتہٕ چھُ ییٚمہِ سۭتۍ، دیٖتو تُہۍ نظر، بیٛاکھ شکل چھِس یہِ یِتھ پٲٹھۍ، جیم الف، جا، دال واو، دو، جادو۔ جیم الف جا، ہے لام ہِل، جاہِل۔ جیم الف جا، میم، جام۔ جیم الف جا، رے، جار۔ گٔیَس یہِ شکل الفَس سۭتۍ۔ پَتہٕ چھُ گوٚبریو واوَس سۭتۍ چھِ گژھان اَتھ یہِ شکل استعمال۔ جیم واو جو، کیف رے کر، جوکر۔ جیم واو جو، بے نون بن، جوبن۔ جیم واو جو، ہے رے ہر، جوہر۔ جیم واو جو، کیف، جوک۔ یِتھَے پٲٹھۍ چھُ گوٚبریو بیٛاکھ شکل جیمٕچ یہِ، یُس یہِ جیمٕچ شکل چھِ، یہِ چھِ لگان تَمہِ ساتہٕ یہِ بیٚکِس حرفَس برٛونٛٹھ کَنۍ۔ جیم، جیم، جج۔ جیم، لام، جل۔ جیم، کھے، جکھ۔ جیم، نوٗن، جِن۔ یِم گٔے جیمچہِ یِتھ پٲٹھۍ شکلہٕ۔ گوٚبریو، یِتھ پٲٹھۍ چھِ جیمَس بدلان شکلہٕ مُختٔلِف جایَن، مُختٔلِف شکلہٕ چھِ یہِ بَنان۔